أمِس کورِ کیٛاہ وَنان چھُکھ، یۄس ژےٚ بازرَس زیٖنت بنٲوٕتھ، یۄس ژےٚ سکوٗلَن منٛز ڈِسکو کرنہٕ خٲطرٕ تیار کٔرٕتھ؟ مجھے شرم آتی ہے۔ تِمن ٹیٖچرن تہِ خدا کی قسم، ییٚلہِ وٕچھان چھِ اکھ ٹیٖچر أکِس کورِ پَلو لاگان، مگر پھیٚکیو پٮ۪ٹھ ٹُکٹہٕ ترٛٲوِتھ أمِس لایِو کھالان، شرم آتی ہے اس نوکری پر۔ لعنت ایسی نوکری پر، لعنت ایسی تنخواہ پر۔ کبھی آپ نے سکول میں تلاوت کا پروگرام رکھا؟ کبھی آپ نے یعنی کہ نعت کا پروگرام رکھا؟ کیٛاہ کُس جواب دیُت پتہٕ نبی پاکس؟ أمِس کورِ وَنیٛاوُے، نبی پاک وٕچھے میٲنۍ کوٗر، مگر یہِ چھِ نہٕ غٲر ڈِسکو کرناوان۔ پتہٕ چھُکھ سٹیٹس کھالان، پتہٕ چھُکھ ویٖڈیو بناوان اور پنُن پان چھُکھ ہائی لائٹ کران۔ سُہ چھُ پننِس پانس دپان، مےٚ گژھِ پرموشن میلٕنۍ، مگر خدا تہٕ رسول چھِ ناراض۔ اتھ چھِ ناراض خدا تہٕ رسول صلی اللہ علیہ وسلم۔ کیازِ میانیو جوانو، میانیو بزرگو، نبی پاک فرموو صلی اللہ علیہ وسلم، فرموو، یۄس کٲم، چاہے اگر مول موج تہِ آسہِ، یہِ ٲسۍزیو یاد تھاوان، مٲلِس ماجہِ خدمت کرٕنۍ یہِ فرض اگر کٲفِر تہِ آسہِ، مگر اگر مول موج ژےٚ ؤنی، اگر مول ؤنی، دپی گوٚبرا، وَلہٕ یہِ کٲم چھے کرٕنۍ، مگر یہِ آسی دیٖنس یہِ دوٗراوان ژےٚ یہِ کٲم، ژےٚ چھُے أمۍ سٕنٛز مٲلۍ سٕنٛز محبت۔ یۄس کٲم دیٖنس زکھ واتنایہِ، یۄس کٲم دیٖنس ایٖزا واتنایہِ، سۄ کٲم گژھِ نہٕ پسنٛد کرٕنۍ، مگر چھُ جواب دیُن در دربارِ حضرت اللہ۔ کیٛازِ نبی پاکو فرمووُکھ ہر کانٛہہ، ہر کٲنٛسہِ گرٕ کِس خاندارس، قومہٕ کِس بادشاہس، گامہٕ کِس زِٹھِس، گامہٕ کِس لیڈرس، یا چاہے کُس تہِ چھُ، پگاہ یی پرٛژھنہٕ ژےٚ در دربارِ حضرت اللہ، مےٚ بنایو سُہ زیُٹھ اَمہِ موٗجوٗب، وٕچھ ژےٚ کۄس کٲم چھِ۔ مگر اَسہِ چھُ پگاہ سارنٕے جواب دیُن۔ اس لیے میانیو جوانو، مجھے آپ سے کوئی گلہ نہیں ہے، بس جوانو سۭتۍ چھُنہٕ گِلہٕ۔ مےٚ چھُ زبردست تَمہِ ساتہٕ ایٖزا واتان، ییٚمہِ ساتہٕ کیٛاہ جوان بٲقی گژھان۔ کیٛازِ؟ مےٚ ؤنِو تُہۍ وجہ کیٛاہ، دٔلیٖل کیٛاہ؟ اَسہِ چھا نعوذ باللہ یہِ دیٖن چھُنہٕ اَسہِ تعلیٖم دِوان کینٛہہ؟ کیٛاہ اگر ژےٚ باقین کامٮ۪ن خٲطرٕ ٹایم چھُے، اَمہِ خٲطرٕ چھُے نہٕ ٹایم۔ لیکن میانیو جوانو، میانیو بزرگو، سٲری گٔژھِو خبردار، بیدار گٔژھِو۔ پننٮ۪ن گرن منٛز کٔرِو دیٖنی بیدٲری۔ پننٮ۪ن گرن منٛز، پننٮ۪ن گامن منٛز۔ کیازِ یوٚتام نہٕ أسۍ دیٖنس قریب گژھو نہٕ کینٛہہ، توٚتام اَسہِ پیٚو مُصیبت، غم، پریشٲنی۔ کیازِ سانیو گرو منٛز درٛاو دیٖن، سانیو گرو منٛز آیہِ قرآنٕچ تعلیٖم۔ اَسہِ ترٛوو نبی سُنٛد دیٖن صلی اللہ علیہ وسلم۔ دیٖن ترٛاوُن مطلب گوٚو نہٕ أسۍ چھِ نبی سُنٛد اُمتی خٲلی ترٛاوو، یہِ چھِ نہٕ اُمتی چٲنی، گۄناہ تہِ کرو۔ گۄڈٕنِچ کٲم، نٮ۪ماز چھِ گۄڈٕنِچ عمارت۔ پگاہ پرٛژھی ژےٚ قیامتس منٛز ذاتِ پاکہِ حضرت اللہ جل شانہ۔ میانیو جوانو، میانیو بزرگو، اس لیے برائے مہربٲنی، بہٕ چھُس اکثر تۄہہِ یہِ کتھ ونان، برائے مہربٲنی، تُہۍ کانٛہہ موزوٗرۍ چھا کران، کانٛہہ نوکری چھا کران، یُس تہِ کٲم چھِ کران حلال پٲٹھۍ، مگر پننٮ۪ن نٮ۪مازن کٔرِو رٲچھ۔